مولانا عبدالاحد مخدومی صٲب، زیر قیادت مولانا اویس رضا قادری صٲب۔ تہٕ مُبارک چھُ یِمن بچین تہِ، یِہنٛدٮ۪ن والدینن تہِ، یِمو یہِ عالمیت حٲصِل کٔر، یِمو پنُن وقت ییٚتٮ۪ن صرف کوٚر۔ ییٚتہِ چھِ انشاءاللہ امین آس، یِم کرن تُہنٛز خدمت۔ آمینہ فاروق، فاروق آمینہ۔ آمینہ فاروق، أمِس چھُ باب سٕنٛدِس ناو فاروق احمد، فاروق احمد تہِ واتہِ سٹیجَس پٮ۪ٹھ۔ آو، فاروق احمد ووت، یِمَن کَرِ دستار بندی مولانا عبدالاحد مخدومی صٲب، تہٕ آمینہ سۭتۍ باب نشیٖد کَرِ یِمَن میڈمَس سۭتۍ کرمانی۔ آمینہ فاروق، یِم زَن روزن وٲلۍ چھِ ٹاہا پُلوامہ۔ صٲب کرن صٲب۔